اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چینل گۄڈٕ سبسکرایب، بیٚیہِ دبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کلِک، تاکہِ تۄہہِ مِلیو لیٹسٹ ویڈیوَن ہٕنٛز اپڈیٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم ٹاٹھیو بچو، تُہۍ ٲسِو اصل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحت و سلامت۔ آز چھِ شیٚیِمہِ جمٲژ ہُنٛد بیٛاکھ سبق ہٮ۪تھ آمُت، یَتھ زَن ناو چھُ باہوٗ قلعہٕ۔ یہِ چھُ سبق نمبر پوٗنٛژِم۔ ؤلِو وٕچھو یِم مُشکِل الفاظ۔ ژۄکُل، محفوٗظ، رٔج، بُنیاد، رٲچھ راوَٹھ۔ قلعہٕ چھُ فوجہِ خٲطرٕ بناونہٕ یِوان۔ کُنہِ زٔمیٖن ژۄکلَس أنٛدۍ أنٛدۍ چھُ تھوٚد، موٚٹ تہٕ دوٗر دیوار یِوان دِنہٕ۔ اندر اژنہٕ باپتھ چھِ دارٕ دروازٕ بناونہٕ یِوان۔ دیوار بندی کرنہٕ پتہٕ چھِ اتھ زٔمیٖن ژۄکلَس پٮ۪ٹھ مکانہٕ یِوان بناونہٕ، یِمن منٛز بادشاہ تہٕ حٲکِم روزان چھِ، تہٕ زیادٕ کھۄتہٕ زیادٕ مکانہٕ چھِ فوجہِ باپتھ بناونہٕ یِوان۔ یِمن قلعن منٛز روٗزِتھ اوس دُشمن سٕنٛدِ حملہٕ نِشہِ فوج محفوٗظ روزان۔ جنگی صوٗرتو کِنۍ چھےٚ قلعن اہمیت روٗزمٕژ۔ دُشمن سٕنٛدِ حملہٕ نِشہِ بچنہٕ مۄکھٕ تہٕ دُشمنس پٮ۪ٹھ سہل پٲٹھۍ گولہٕ چلاونہٕ خٲطرٕ ٲسۍ قلعہٕ یِوان وُڑرن پٮ۪ٹھ بناونہٕ۔ سٲنِس رِیاستس منٛز تہِ چھِ واریاہ قلعہٕ ٲسمٕتۍ، یِمو منٛز وُنہِ تہِ کینٛہہ موجوٗد چھِ۔ یِموٕے منٛز چھُ باہوٗ قلعہٕ تہِ اکھ۔ باہوٗ قلعہٕ چھُ تُہنٛدِ کھوورِ بٹھِ جیٚمۍ شہرس سیٚدِ سیوٚد بالہٕ کھۄنہِ منٛز۔ یتھ جایہِ از کل قلعہٕ چھِ، تتھ أنٛدۍ پٔکۍ چھِ برٛونٛہہ کالہِ راز دٲنۍ ٲسمٕژ۔ برٛونٛہہ کالہِ چھِ اپٲرۍ یپٲرۍ کی حکوٗمت ٲسمٕژ۔ کپوٗر دیو اوس بادشاہ۔ تس سٕنٛدِ مرنہٕ پتہٕ کٔر تس سٕنٛدیو دۄیو نیٚچویو حکوٗمتس زٕ حصہٕ۔ وننہٕ چھُ یِوان زِ باہوٗ علاقہٕ اوس باہوٗ لوچن ناوٕ رازن آباد کوٚرمُت۔ سُہ اوس جامبوٗ لوچن سُنٛد بوے۔ جامبوٗ لوچن رازن اوس جوٚم بسوومُت۔ باہوٗ علاقہٕ آباد کرنس سۭتۍ اوس باہوٗ لوچن رازن اتہِ قلعہٕ تہِ تعمیٖر کوٚرمُت۔ از یُس قلعہٕ اتہِ موجوٗد چھُ، سُہ چھُ پرٛانہِ قلعہٕ چہِ بُنیادِ پٮ۪ٹھ نوِ سرٕ تعمیٖر آمُت کرنہٕ۔ أزیُک باہوٗ قلعہٕ چھُ مہاراجا گۄلاب سنگھن تعمیٖر کوٚرمُت۔ یہِ قلعہٕ چھُ رہٲیشی تہٕ فوجی دۄشوے مقصد خٲطرٕ استعمال سپدان اوسمُت۔ قلعس منٛز چھےٚ توفن ہٕنٛز کھسہٕ وٕنہِ آفتابہٕ تہٕ وسہٕ وٕنہِ آفتابہٕ چھُس تالو۔ مغرب اندٕ چھُس کالی ماتایہِ ہُنٛد مندر۔ مندرس منٛز چھےٚ دوٗر دوٗر پٮ۪ٹھ یِنہٕ والٮ۪ن یاترین ہٕنٛز رٔج آسان لٔجمٕژ۔ مندرس پتہٕ کنہِ چھِ رانی محل، اتھ منٛزس تہِ چھُ تلاو۔ قلعس اندر اژنہٕ خٲطرٕ چھےٚ اکھ بٔڑ ڈیڈ۔ قلعہٕ کِس تعمیٖرس منٛز چھُ کنٮ۪ن، چوٗنک، سیرٮ۪ن تہٕ سُرخہِ ہُنٛد استعمال آمُت کرنہٕ۔ قلعہٕ کٮ۪ن دیوارن چھِ بٔڑۍ بٔڑۍ زد، یِمو کِنۍ دُشمنس پٮ۪ٹھ گولہٕ بٲری سپدان آسہِ ہے۔ مشرقہٕ اندٕ چھُ بارود خانہٕ اوسمُت۔ 1947 عیسویس تام ٲسۍ اتہِ پرٛٮ۪تھ دۄہ توف یِوان ترٛاونہٕ۔ اتھ قلعس منٛز ٲسۍ قیدی تہِ یِوان تھاونہٕ۔ باہوٗ قلعہٕ کِس دامنس تل تُہنٛدِس بٔٹھِس پٮ۪ٹھ چھُ اکھ خۄشوُن باغ بناونہٕ آمُت، یتھ باہوٗ باغ ونان چھِ۔ اور چھِ لُکھ پرٛٮ۪تھ موسمس منٛز سٲلس یِوان۔ اتہِ چھِ شُرٮ۪ن ہٕنٛز دلچسپی ہٕنٛدۍ واریاہ گِنٛدن تماشہٕ، اوے چھِ شُرۍ اور گژھُن پسنٛد کران۔ باہوٗ قلعہٕ تہٕ باہوٗ باغ چھِ پزی وٕچھُن لایق۔ قلعس چھےٚ توٲریٖخی اہمیت۔ وۄنۍ چھُ یہِ قلعہٕ پرٛانٮ۪ن یادگار عمارژن ہٕنٛدِس رٲچھ راوٹھ کرن وٲلِس سرکٲرۍ محکمس دِنہٕ آمُت، یُس امِچ رٲچھ راوٹھ تہٕ مرمت۔ خدمتٕچ ذِمہٕ دٲری پوٗرٕ کران چھُ۔ اَتھ چھِ محکمہ آثارِ قدیمہ وَنان۔ بچو، وۄمید آسٮ۪م تۄہہِ آسیو یہِ سبق پسنٛد آمُت۔ یَتھ منٛز اوس اَسہِ باہوٗ قلعہٕ، یَتھ زَن أسۍ باہوٗ فورٹ تہِ چھِ وَنان، یہِ چھُ جیٚمہِ۔ تۄہہِ آسیو سمجھ آمُت کہِ اَتھ منٛز یہِ کٔمۍ بنوو، اَتھ کِتھ پٲٹھۍ، کَتھ حصہٕ کِتھ پٲٹھۍ گٔے اَتھ زٕ، پَتہٕ کِتھ پٲٹھۍ آیہِ اَتہِ باغ تہِ بناونہٕ۔ یہِ چھُ بَچَن ہِنٛدِ خٲطرٕ اَصٕل جاے، اور چھِ نَژنہِ تہِ گژھان۔ یہِ چھُ سپاٹ یُتھ، یُس لُکَن اَصٕل محسوٗس کرناوان چھُ۔ وۄمید چھَم تۄہہِ آسیو یہِ پسنٛد آمُت۔ فی امان اللہ۔